پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتٕچ فاسٹ حکوٗمت چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ فوجی جبرس سۭتۍ سۭتۍ پریسس صحافتس پٮ۪ٹھ پابندی عٲیِد کرنہٕ علاوٕ عالمی برادری گمراہ کرنہٕ چٮ۪ن مجرمانہٕ کوٗششن منٛز دۄہ کھۄتہٕ دۄہ تیزی انان، خاص طور G20 مُلکن ہٕنٛدِ اجلاس حوالہٕ، یتھ سلسلس منٛز بھارتٕچ حکوٗمت مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز تِہُنٛد پروگرام کرنٲوِتھ دُنیاہس گمراہ کرٕنۍ یژھان چھُ۔ اتھ سلسلس منٛز تہِ چھُ فاسٹ نریندر مودی وٕنکیٚنس وتل بُجہِ کران۔ مُدعا تہٕ مقصد چھُ دُنیاہس یہِ تاثر دیُن کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ حالات چھِ ڈنجہِ یا بھارتہٕ کِس حقس منٛز، ییٚلہِ زن عملاً یتھ ریاستس منٛز أمِس سامراج سٕنٛدِ طرفہٕ انسٲنی حقوٗقن ہٕنٛز سنگین خلاف ورزی جٲری چھِ۔ 5 اگست 2019 پتہٕ یوکُن یِم غٲر قونوٗنی تہٕ غٲر انسٲنی اقدام نریندر مودی درُس ریاستس منٛز کٔرۍ، تمیُک مُدعا تہٕ مقصد اوس یِہوٚے کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد عوام یی دباوس تل تہٕ تحریک آزٲدی سپدِ ختم۔ مگر امہِ باوجوٗد روٗز کٲشرٮ۪ن ہٕنٛز مزاحمت جٲری، ییٚلہِ زن بھارتن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز انسٲنی حقوٗقن کارکُنن ہٕنٛز سرگرمی تہٕ پریسس تہٕ صحافتس پٮ۪ٹھ پابندی لگٲوِتھ دُنیاہس نِش مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد پزر ژوٗرِ تھاونٕچ کوٗشش کٔر۔ امہِ باوجوٗد چھِ کٲشِرۍ سرگرم تہٕ یہِ زانان کہِ اسہِ چھِ مزاحمت جٲری تھاوٕنۍ۔ وٕنکیٚنس عالمی فورمس G20 سربرٲہی اجلاس حوالہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز پروگرامن ہُنٛد سنز کرنُک مقصد چھُ صرف تہٕ صرف دُنیا گمراہ کرُن۔ مگر ییٚتٮ۪تھ چھُ امتحان G20 یس سۭتۍ وابستہٕ مُلکن ہُنٛد، یِم زن زانان چھِ کٔشیٖرِ ہُنٛد مسلہٕ چھُ آٹھِ الوند تہٕ امیُک مُجرم چھُ بھارت، اس لیے چھُ تِمن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتٕکۍ طرفہٕ سپدن وٲلۍ جرائم بے نقاب کرنس سۭتۍ سۭتۍ ییٚتہِ پروگرامُک بائیکاٹ کرُن، تاکہِ دُنیا مانہِ کہِ G20 سۭتۍ وابستہٕ مُلک چھِ حقس سۭتۍ تہٕ یِمن پزِ اتھ سلسلس منٛز مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ پزرٕچ تہٕ حقیٖقتٕچ تلاش جٲری تھاونس سۭتۍ سۭتۍ بھارت عالمی سطحس پٮ۪ٹھ بے نقاب کرُن۔